دوٚپنس، اے عوف بن مالک، بوز وۄنۍ کیٛاہ کرکھ؟ دوٚپنس، گۄڈنِچی کٲم، ییٚلہِ سون گرٕ واتکھ، تتہِ چھی دارِ اویزان زٕ ٹھیلہٕ، تِمن ٹھیلن منٛز چھِ مےٚ 10 دینار تھٲومٕتۍ۔ تِم زٕ ٹھیلہٕ تُلزِ تھوٚد، 10 دینار دیٖزِ تٔمِس یہوٗدِس، دٔپزٮ۪س، میون قرض گوٚوُے ژےٚ ادا۔ پوینٹ دوٚیِم، اوترے اوترے مۄیہِ سانہِ گرِ بیٲر۔ کیٛاہ مۄیہِ؟ ہے، بیٲر مرُن کُس تیوٗت بٔڑ کٲمہ چھِ؟ أمۍ ؤنۍ أمِس یہِ کتھ تہِ کہِ سانہِ گرِ مۄیہِ بیٲر۔ کٔژ چیٖز گٔے؟ ترٛیٚیِم چیٖز، اے میانہِ یارٕ، میٲنۍ کوٗر، میٲنۍ بچی، میانٮ۪ن گرِکٮ۪ن ؤنۍ زِ 6 دۄہن أمِس قدر کرٕنۍ، 6 دۄہن أمِس پیار کرُن، 6 دۄہن أمِس لول برُن، کیازِ کہِ 6 دۄہہِ بعد چھُ میانہِ کورِ انتقال گژھن وول۔ اللہ تعالیٰ فرماوان، ألا إن أولياء الله لا خوف عليهم ولا هم يحزنون۔ ألا دٔپِتھ گوٚو خبردار۔ إن أولياء الله، بے شک یِم سٲنۍ ولی چھِ آسان، یِم سٲنۍ، لا خوف، نہ چھُ تِمن خوف، ولا هم يحزنون، نہ چھُ تِمن غم، نہ چھُ خوف۔ تِمن کیٛاہ غم آسہِ؟ دوٚپُن، یُس کھوژِ ذاتس، تس کھوژِ عالم۔ ادٕ کون؟ سیوٚد چھَنہ واضح کتھ، مگر سۭتۍ اللہ تعالیٰ نۄقطہٕ رژھا اکھ ونان، یِم ولی گٔے کم؟ دپان، الذين آمنوا وكانوا يتقون۔ ولی چھِ تِمن ونان یِم با ایمان آسان۔ سیوٚدُے کتھا۔ گۄڈٕ گژھِ نا ایمان وولُے آسُن، مُسلمان گژھِ نا آسُن۔ دپان یِم ایمان وٲلۍ، پتہٕ آسہِ تِمن بیٛاکھ اکھ چیٖز، وكانوا يتقون، یِمن تقویٰ تہِ آسہِ۔ کیٛاہ آسہِ؟ تِمن آسن خوفِ ذاتِ پاکہِ حضرتِ اللہ۔ تِم آسن فرٲیضن، وٲجباتن، نوٲفلن، سُنتن سارنٕے پٮ۪ٹھ عمل پیرا۔ تہٕ اللہ تعالیٰ ہس نِش آسن تِم گۄناہو نِش بچان۔ پروردگار عالمین فرماوان، یِمے چھِ میٲنۍ اولیاء۔ اگر أسۍ ونان چھِ، فلٲنی علاقس منٛز چھُ نیران شُپین توٚمُل اکھ، سُہ چھُ تتے یوت نیران۔ گوٚو، تتھ علاقس منٛز چھِ تمِچ کثرت۔ یِتھے پٲٹھۍ چھُ بیٛاکھ علاقہٕ، تتہِ چھُ ژوٗنٛٹھۍ نیران۔ تُہنٛدِس علاقس منٛز چھِ ندٕرۍ نیران، یہِ چھُنہٕ سٲنِس علاقس منٛز نیران۔ گوٚو، یہِ چھُ مشہوٗر امہِ چیٖزٕ سۭتۍ۔ یتھ جایہِ وۄنۍ سۄن نیرِ، سۄ گٔے تمِچ کان۔ ہر کانٛہہ چیٖز چھُ کُنہِ نتہٕ کُنہِ جایہِ آسان زیادٕ۔ سوال چھُ، یہِ تقویٰ اگر ژھانٛڈہون، اگر ییٚلہِ مےٚ ندٕرۍ ژھٲنٛڈۍ، تِم میلہِ سنٛگمہٕ اصل پٲٹھۍ۔ ییٚلہِ مےٚ ژوٗنٛٹھۍ ژھٲنٛڈۍ، تِم میلہِ شُپین۔ مگر بہٕ درٛایاس تقویٰ ژھانٛڈنہِ۔ رۄب دپان، تتھ تہِ چھِ کان۔ تۄہہِ آوا وۄنۍ کان سمجھ؟ رۄب دپان، تتھ تہِ چھُ۔ بیان کوٚر فاروق اعظمن، روایت کٔرٕن از دربارِ جناب رسول کریم، عن النبي أنه قال إن لكل شيء معدنا۔ نبی پاک علیہ الصلوۃ والسلام فرمو، ہر کُنہِ چیٖزس چھِ پنٕنۍ کان آسان، ہر کُنہِ چیٖزس چھِ پنٕنۍ کان آسان۔ دوٚپُن، ومعدن التقوى قلوب العارفين۔ ومعدن التقوى قلوب العارفين۔ فاروق اعظم رضی اللہ تعالیٰ عنہ روایت فرماوان کہ پایہِ بٔڑ نبی صلی اللہ علیہ وسلم فرمو، لكل شيء معدن، ہر کُنہِ چیٖزس چھِ پنٕنۍ پنٕنۍ کان آسان، سۄنہٕ سٕنٛز کان، کولہٕ ژِنٮ۪ن ہٕنٛز کان، ہر کُنہِ چیٖزس چھِ پنٕنۍ پنٕنۍ خزانہٕ آسان۔ وۄنۍ اگر ژےٚ تقوہُک خزانہٕ چھُے ژھانڈُن، سُہ چھُنہٕ مٔشیٖدن منٛز میلان کینٛہہ۔ سُہ چھُنہٕ نمازن تہٕ زکاتس، تہجد، تلاوتس منٛز میلان۔ ربِ کائنات سُنٛد محبوب دپان، اگر آرزو تہٕ تمنا چھُے تقویٰ ژھانڈنس، دپان، ومعدن التقویٰ قلوب العارفین، تقوہٕچ کان چھِ آسان عٲرفن ہٕنٛدٮ۪ن دِلن منٛز۔ تٔتھۍ ووٚن چٲنۍ تہٕ میٲنۍ پیٖرن علمدارِ کشمیٖرن، دوٚپُن، عٲرفو، نہ، لولہٕ، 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 سبحان اللہ۔ دوٚپُن، عٲرفو لتھ دِژ راحتس، شب روز ہوروٗکھ اشکن خوٗن۔ عٲرفو توے لتھ دِژ راحتس، شب روز ہوروٗکھ اشکن خوٗن۔ موٚدُر مٮ۪وٕ چھُکھ اتھ ندامتس، وۄنۍ پیوم ژٮ۪تس گرٛیٚکہِ وِزِ نوٗن۔ مگر یِم عٲرف چھِ آسان، یِم چھِنہٕ پرٛٮ۪تھ کُنہِ جایہِ أتھۍ یِوان کینٛہہ۔ یِہِنٛدۍ دِل چھِ تقویٰ سۭتۍ مُمیز آسان، یِہِنٛدۍ دِل چھِ منور تہٕ مجلا آسان۔ گاہے گۄپھن منٛز کھٔڑۍ کھٔڑۍ، گاہے غارن منٛز کھٔڑۍ کھٔڑۍ، گاہے پرٛٲنۍ پلو لٲگِتھ آسان، گاہے عام حالتس منٛز آسان۔ یِمن نہٕ بٔڑۍ بٔڑۍ دستار کینٛہہ، یِمن نہٕ بٔڑۍ بٔڑۍ چۄگہٕ کینٛہہ، یِم نہٕ زیادٕ اندازس منٛز کینٛہہ۔ مےٚ دوٚپ، محبوب میانہِ، یِمن کیٛاہ چھُ حال؟ فرموو نبی پاک علیہ الصلوۃ والسلامو، کیٛاہ فرمووُن؟ دوٚپُن، وأحب العبید إلی اللہ تبارک و تعالیٰ۔ بندو منٛز چھِ تِمے یوت بندٕ رب ذوالجلالس زیادٕ ٹٲٹھۍ۔ کیٛاہ چھِکھ زیادٕ؟ آہا، تِمے یوت بندٕ چھِ زیادٕ ٹٲٹھۍ۔ اما تِمن کیٛاہ کیٛاہ چھِ صفات؟ دوٚپُن، الاتقیاء، یِم تقویٰ وٲلۍ آسن، مگر الاخفیاء، یِم کھٔٹۍ کھٔٹۍ تہٕ ژوٗرِ ژوٗرِ روزن وٲلۍ آسن۔ تِمن چھُ دِل تقویٰ سۭتۍ برنہٕ آسان آمُت، مگر تِم چھِنہٕ لُکن بوزنہٕ یِوان کینٛہہ۔ تِم چھِ منٛزٕ مٔشیٖدِ منٛز آسان عام صفن منٛز بِہِتھ۔ ہاے لولہٕ کٔرِو سٲری سبحان اللہ۔ تِم چھِ منٛزٕ عام دستارا، عام پلوا لٲگِتھ آسان۔ دوٚپُن، الاخفیاء، تِم چھِ کھٔٹتھٕے آسان۔ الذین اذا غابوا لم یفتقدوا۔ اگر یِم غٲب گژھن، اگر یِم چھِ گامس منٛز بسان، محلس منٛز چھِ بسان، منٛزٕ گٔے یِم غٲبٕے۔ کیٛاہ گٔے؟ نبیَن فرمو، لم یفتقدوا، یِمن ژھانٛڈِ نہٕ کٕہٕنۍ۔ یِمن ژھانٛڈِ نہٕ۔ کیٛازِ؟ یِمن چھنہٕ اہمیتٕے کانٛہہ۔ لُکن نِش چھنہٕ یِمن، فلٲنۍ نفر رو، أمۍ سُنٛد نِن نہٕ خاص۔ دوٚپُن، الذین اذا غابوا لم یفتقدوا، یِم ولی اگر راون، اگر یِم غٲب گژھن، یِمن ژھانٛڈِ نہٕ کٕہٕنۍ۔ کیٛازِ؟ یِمن ما چھُ سۄنہٕ دستار، یِمن ما چھُ کوٹھ لٲگِتھ؟ بیٚیہِ دوٚپُن، وَإِنْ شَهِدُوا لَمْ يَعْرِفُوا۔ دوٚپُن، یِمن چھِ زٕ بٔڑۍ علامت آسان۔ اگر غٲب گژھن، یِمن ژھانٛڈِ نہٕ کٕہٕنۍ۔ دوٚپُن، مگر وَإِنْ حَضَرُوا لَمْ يُعْرَفُوا، اگر یِم حٲضِر آسن، پرٛزنایکھ نہٕ کٕہٕنۍ۔ اگر غٲب گژھن تہٕ ژھانٛڈکھ نہٕ کٕہٕنۍ۔ اگر وۄنۍ حٲضِر آسن، اگر وۄنۍ حٲضِر آسن، لَمْ يُعْرَفُوا، یِمن پرٛزنایہِ نہٕ کٕہٕنۍ۔ مگر نبیَن فرمو، أُولَٰئِكَ أَئِمَّةُ الْهُدَىٰ وَمَصَابِيحُ الْعِلْمِ۔ مقام تہٕ مرتبہٕ چھُ یِمن یوٗت۔ حالت چھِ یِمن یہِ، اگر ژھانٛڈکھ نہٕ، اگر حٲضِر آسن، پرٛزنایکھ نہٕ کٕہٕنۍ۔ مگر نبیَن فرمو، حال چھُکھ یہِ، مگر مقام چھُکھ یہِ۔ أُولَٰئِكَ مَصَابِيحُ الْعِلْمِ وَأَئِمَّةُ الْهُدَىٰ۔ یِم چھِ علمٕکۍ ژٲنٛگۍ تہٕ ہدایتٕکۍ امام آسان۔ یِم یِم چھِ علمٕکۍ ژٲنٛگۍ، ہدایتٕکۍ امام آسان۔ ژانٛگہِ سۭتۍ کیٛاہ گژھان؟ نا، سٲری ؤنِو، سٲری ؤنِو، ژانٛگہِ سۭتۍ کیٛاہ گژھان؟ دوٚپ کائناتٕکۍ نبی اگر برونٛہہ کنہِ تہِ آسن، یِمن چھُنہٕ کانٛہہ پرٛزناوٲنی، مگر مقام تہٕ مرتبہٕ چھُکھ یہِ آسان۔ کائنات ییٚمہِ علمہٕ سۭتۍ روشنی چھِ حٲصِل کران، تِم چھِنہٕ صاحبانِ منبر آسان کینٛہہ، تِم چھِ صاحبانِ دل و تقویٰ آسان۔ سُے گوٚوُے چون علمدارِ حضرت سلطان بابا داوودی، بابا نصیب الدین غازی۔ یِمن چھِ قلب آسان معرفت سۭتۍ برناوُن۔ تُہۍ چھِوا ییٚتی کِنہٕ نہ؟ اَسہِ چھُ برونٛہہ پہم وٕچھُن، یِم چھا کُنہِ چھا یِم آسان تہِ پتہٕ کِنہٕ نہ، یِمے درٛاے یِم کتہِ؟ مگر ییٚلہِ مےٚ گۄڈٕنیتھ گژھِ نا بیس فاوُنڈیشن ٹھیٖک گژھٕنۍ۔ گۄڈٕ کٔرِو اَکہِ لَٹہِ یا رسول اللہ۔ فرمووُن، تِم چھِ آسان علمٕکۍ ژٲنٛگۍ تہٕ ہدایتٕکۍ امام۔ اللہ اکبر، اللہ اکبر۔ نبی پاک علیٰ نبینا علیہ الصلوۃ والسلامس آو پرٛژھنہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، اسہِ ؤنِو نا تِم کم لوٗکھ یِمن سۭتۍ یِم رۄب سٕنٛدۍ ولی آسن؟ یِم کیٛاہ آسن؟ فرمووُن، الذین اذا رؤوا ذکر اللہ۔ ولی چھُ سُہ آسان یُتھُے تٔمِس کُن نظر پیٚیہِ، خدا چھُ پٮ۪وان۔ ییٚلہِ ووٗنٛتۍ پور چھُ آستان اکھ، تَتھ وَنان منطقی صٲب۔ ژار گژھِ تٔمۍ علمدار سُنٛد۔ ڈرائیور چھُ گاڑِ منٛز آسان ریکارڈ بوزان۔ یُتھُے اوٚتَتھ واتان، تُہۍ چھِو نہٕ بیدارٕے سٲری۔ نہ، تُہۍ چھِوا سَزیمُت اَز زانٛہہ؟ تۄہہِ چھُوا وٕچھمُت زانٛہہ؟ یِم چھِ کران اَمہِ ساتہٕ اَتھ کیٛاہ؟ ہیو خٲرٕے چھا؟ دوٚپُن، نہ حظ۔ مطلب، خدایہِ ژےٚ نِش اوس۔ دپان پروردگار عالمین، یہی تو ان کا مقام ہے، جب ان کی طرف نظر پڑتی ہے، خدا بھی یاد آ جاتا ہے۔ اوے چھِ یِم علمٕکۍ ژٲنٛگۍ آسان، اوے چھِ یِم ہدایتٕکۍ امام آسان، یِم چھِ رہبر آسان، رہنما آسان۔ یِہنٛدِ سۭتۍ چھُ کائناتٕچ علمٕچ روشنی پکان۔ یِمن چھُ یہِ مقام تہٕ مرتبہ آسان عطا کوٚرمُت ذاتِ پاکہِ حضرت اللہ۔ وۄنۍ ہسا چھُ آستان، وۄنۍ چھُ عرس، وۄنۍ گٔے لوٗکھ زیارتس، پتہٕ کیٛاہ گژھِ؟ ژھوٚٹ سوالہ، پتہٕ کیٛاہ؟ چلو، تہِ وٕچھو پتہٕ، پتہٕ کیٛاہ گژھِ۔ گۄڈٕ اوس مےٚ سوال، تۄہہِ منٛز کُس کُس چھُ دپان بہٕ چھُس گۄناہ گار؟ نہ، بہٕ تُلہٕ اتھٕ تھوٚد، بہٕ چھُس۔ سٲری ہا؟ اچھا، کُس چھُ دپان مےٚ گٔژھ گژھٕنۍ مغفرت؟ مےٚ باسان، اتھ چھُنہٕ زیادٕ سوال جواب۔ بخاری شریفس سمیت متعدد حدیث چٮ۪ن کتابن اندر بیان کوٚر جناب رسول کریم صلی اللہ تعالیٰ علیہ وسلم۔ فرماوان، بنی اسرائیلس منٛز اوس فرد اکھ، أمی ٲسۍ کٔرمٕتۍ 99 قتل۔ کۭتیاہ؟ اکھ قتل تہِ چھنہٕ لۄکٕٹ کتھا، أمۍ کٔژ کٔرۍ؟ کائناتُک نبی فرماوان صلی اللہ علیہ وسلم، ییٚلہِ أمۍ 99 قتل گٔے، أمِس آو اکہِ دۄہ دِلس منٛز خیال، دوٚپُن، پانا گۄناہ تہِ گوٚو پوٚزُے، ہے غلطی تہِ گٔے پوٚزُے، بدکٲری تہِ گٔے پوٚزُے، بدعملی تہِ گٔے پوٚزُے، مگر مےٚ پزِ وۄنۍ یاد کرُن ذاتِ پاکہِ حضرت اللہ۔ کیازِ رۄب چھُنا بار بار دپان، استغفروا، بندو معافی منٛگِو، معافی منٛگِو، انہ کان غفارا، گۄناہن چھُ معاف کرن وول ذاتِ پاکہِ حضرت اللہ۔ أمِس تہِ گوٚو دِلس منٛز خیال، دوٚپُن، گناہ بھی بہت ہوئے، خطائیں بھی بہت ہوئی، وۄنۍ کرٕ ہا بہٕ توبہٕ۔ لاریو چھُ ژھانڈان، ییٚتہِ چھا کانٛہہ عٲلِما؟ ییٚتہِ چھا کانٛہہ؟ سیوٚدُے کتھ، ییٚلہِ نفرس خطا غلطی گژھِ، پتہٕ چھُ کران مولوی صٲبس فون، ہتہٕ حظ، یتھ چھا کانٛہہ مۄکلن باتھ کِنہٕ؟ ییٚتہِ لاریو بٔڑِس عٲلمس، تٔمۍ دوٚپُس، ژےٚ کیٛاہ چھُے تیوٗت کوٚرمُت؟ دوٚپنس، مےٚ وَن تہٕ، مےٚ گژھِ توبہٕ قبوٗل؟ دوٚپُن، کوٚرُتھ کیٛاہ؟ دوٚپُن، مےٚ کٔرۍ 99۔ دوٚپُس، توٚت بدبخت انسان، وۄنۍ توٚت ژَل ییٚتہِ تھَس۔ نہ تُہۍ کھٔژوٕ نِندٕر وٕچھتھ۔ وۄنۍ توٚت ژَل ییٚتہِ تھَس، ژےٚ کَم توبہٕ، ژےٚ کُس معٲفی گژھی؟ ہُمِس کھوٚت غۄصَے، دوٚپُن، ہَتہٕ یارا، یَتھ چھِ دَزنہٕ دٔزمٕژٕے۔ تٔمۍ تُج تلوار تہٕ ژھُنُن یہِ تہِ مٲرِتھ۔ دوٚپُن، وۄنۍ گٔے سنچری برابر۔ کوتاہ؟ اللہ۔ معلوٗم چھُ کران، مےٚ ؤنِو ساروِیو کھۄتہٕ بوٚڑ عٲلِم۔ نہ، لولہٕ ٲسِو سبحان اللہ کران۔ مےٚ ؤنِو ساروِیو کھۄتہٕ بوٚڑ عٲلِم چھا وۄنۍ کانٛہہ؟ دوٚپس، فلٲنی گامس منٛز، فلٲنی بستی منٛز چھُ بوٚڑ بارٕ عالمِ دیٖن اکھ روزان۔ یہِ ووٚتھ تہٕ لاریو۔ أمِس عالمِ دیٖنس ووٚنُن، مےٚ ؤنۍتو، مےٚ گژھیا توبہٕ قبوٗل؟ مےٚ ؤنۍتو، مےٚ دِیا خۄدا معٲفی؟ تٔمۍ دوٚپُس، ژےٚ کیٛاہ چھُتھ تیوٗت کوٚرمُت؟ دوٚپُن، ہتو یوٗت کیٛاہ چھُ أمۍ کوٚرمُت؟ یہِ چھُ دَپان، مےٚ تہِ گژھِ ہا معٲفی۔ دوٚپُس، ہتا حظ، مےٚ چھُ تہِ کوٚرمُت۔ کٲشِر پٲٹھۍ یہِ نہٕ۔ دوٚپُن، نہ کوٚرُتھ کیٛاہ؟ دوٚپُس، مےٚ حظ مٲرۍ 99 پٕلس اکھ۔ تۄہہِ نے آوُ سمجھی کینٛہہ۔ کوتاہ گوٚو؟ ہُمۍ کٔر نظرا، تُہنٛدِ وننُک مفہوٗم اوس ییٚمہِ آیہِ۔ دوٚپنس، 100 گۄناہ۔ مےٚ دوٚپ، زیادٕ ما چھُ گوٚمُت کینٛہہ؟ سبحان اللہ، سبحان اللہ۔ کیٛازِ؟ ییٚمِس بندس، ہُمِس عٲلمس ٲس گۄناہن پٮ۪ٹھ نظر، ییٚمِس عٲلمس ٲس تُہنٛدِس، ہاے، ہاے، ہاے۔ مت ٲسۍتو خطابن منٛز لُکھ نفرت دیاوان، لُکن مت بٔرۍتو تمہِ آیہِ واز کہِ تتہِ چھو نہٕ مۄکلان باتھ۔ تہِ تہِ چھُ پوٚزُے، منٛزٕ منٛزٕ چھُ کھوژُن تہِ ضروٗری، جہنم تہِ ضروٗری، مگر میانیو عزیزو، بندن چھِ آسان الگ الگ قٕسم۔ أڑۍ بند چھِ یِوان لورِ سۭتۍ واپس، أڑۍ بند چھِ یِوان لولہٕ سۭتۍ واپس۔ نہ، بیدارٕے چھِو نہٕ سٲری۔ أڑۍ بند چھِ یِوان لورِ سۭتۍ واپس۔ أڑۍ کَمہِ سۭتۍ یِوان؟ تِمن چھُ پیران خۄدایہِ سُنٛد، دَپان، ہتا سُہ گژھِ پَتہٕ ناراض۔ تِمن چھُنہٕ ہۄتھ سۭتۍ آسان۔ تٔتھۍ ووٚن نا تٔمۍ عاشقن۔ کیٛاہ ووٚنُن؟ دوٚپُن، کُس یی ژےٚ کُن بے غرضے، کس آے دِلس تیٖژ وُسعت، جنت کہِ ہوسے دوزخٕنۍ بۄیے، ژھلس چھی زاگان أکِس اکھ۔ اُہُنٛد وَنُن چھُ، کُس یی ژےٚ کُن بے غرضے، یُس نہٕ ہوکُنُے آسہِ، نہٕ یوکُنُے آسہِ۔ سُہ آسہِ رجوع کٔرِتھ ذاتِ پاکہِ حضرتِ۔ دوٚپمَس، ہتا بندا، ہتا چٲنۍ یِم کم گۄنہٕے گٔے؟ تَلہٕ حظ کَتھ کٔرِو۔ نبی پاک صلی اللہ علیہ وسلمس ووٚن خۄدا صٲبن اَکہِ دۄہ، دوٚپنس، محبوٗبو، یِمن بندن مُتعلق وَنَے بہٕ کَتھِ رژھا اکھ۔ یہِ نہ تُہۍ اورٕ کٲنٛسہِ ؤنِو، یہِ چھُ تُہنٛدے خٲطرٕ وٕنکیٚس۔ دوٚپنس، کیٛاہ؟ دوٚپنس، اگر نہٕ یِم گۄناہ کرن کینٛہہ۔ وٕچھ، خۄش کیٛاہ گٔیوٕ تَپہٕ؟ آوُ مظہرِ جلالہ، آز چھُس بہٕ تُہُنٛدُے یوت وَنان۔ دوٚپمَس، اگر نہٕ یِم، بہٕ ژھٕنکھ یِم ہلاکٕے کٔرِتھ۔ علامہ ابن کثیر نقل کران۔ دوٚپمَس، تیٚلہِ کیٛاہ خۄدایا؟ دوٚپمَس، بہٕ اَنَن تیٚلہِ تِم، یِم گۄناہ کرن، مگر پتہٕ دَپَن، خۄدایا، معٲفی۔ اوہ، سبحان اللہ، سبحان اللہ۔ تٔمِس رۄبس چھُ ژکہِ خۄش لگان، معٲفی گٔے۔ تَلہٕ حظ تُہۍ تہِ ؤنِو، خۄدایا، معٲفی۔ بس یُتُے چھُ تٔمِس پسنٛد۔ مگر کٔمِس سۭتۍ؟ دوٚپنس، وَن سا کیٛاہ؟ دوٚپنس، 99 پٕلس اکھ۔ 100 گۄناہ کٔرۍ مےٚ، قتل کٔرِم، وۄنۍ کیٛاہ چھُو وَنان؟ دوٚپنس، بندٕ، یہِ نَے چھُنہٕ تیوٗت بوٚڑ مسلے، البتہٕ اکھ کامہِ رژھا پیٚیہِ کرٕنۍ۔ نبی پاکن فرموو صلی اللہ علیہ وسلم کینٛہہ، تٔمۍ دوٚپُس، گۄڈٕ پٔرۍزِ زٕ رکعت، پتہٕ مٔنٛگۍ زِ خۄدایس معٲفی، پتہٕ میلی معٲفی۔ نہ، نہ، دوٚپنس، یپٲرۍ نیر فلٲنی بستی کُن، یپٲرۍ نیر۔ دپان، تتھ بستی منٛز ٲسۍ بسان اولیاء کرام۔ اللہ۔ نیر یپٲرۍ فلٲنی بستی کُن، ییٚلہِ تور واتکھ تہٕ چانٮ۪ن غلطین دی معٲفی ذاتِ پاکہِ حضرتِ اللہ۔ امیُک مطلب گوٚو، جسمن ہُنٛد قبلہٕ چھُ آسان خانہ کعبہ، روحن ہُنٛد قبلہٕ چھُ آسان ؤلین ہُنٛد آستان۔ دوٚپنس پتہٕ، دوٚپنس، یہِ کٲم اَندِ تہِ اَندِ تٔتھۍ۔ نہ، بڑِ ؤنِو سٲری۔ یہِ ووٚننس نہٕ کینٛہہ نماز پر، یہِ ووٚننس نہٕ کینٛہہ مشیٖد گژھ، یہِ ووٚننس نہٕ کینٛہہ تورات پر۔ حالانکہ یِم سٲری چیٖز چھِ معٲفی ہٕنٛدۍ ذٔریعہٕ۔ نہ، لولہٕ کٔرِو سٲری سبحان اللہ۔ نماز پرو، خۄدایس منٛگو دیٖنہ معٲفی۔ مٔشیٖد منٛز اژو، اوٚش قطرٕ ترٛاوو، دیٖنہ معٲفی۔ قرآن پرو، معٲفی منٛگو، دیٖنہ معٲفی۔ أمۍ ووٚنُے نہٕ یِمو منٛز کانٛہہ چیٖز۔ مےٚ دوٚپ، میانہِ محبوٗبہٕ، مقصد کیٛاہ؟ دوٚپُن، یِم یِژٕے ہن چھِ ونان، تِمن ؤنۍ زِ یہِ ہن تہِ چھِ۔ یِژٕے ہن چھنہٕ، یہِ ہن تہِ چھُ۔ دوٚپمَس، میانہِ، مےٚ کیٛاہ چھُ وۄنۍ کرُن؟ دوٚپُن، یُتھُے ژٕ تور واتکھ نا، کٲم اَنہِ۔ دوٚپمَس، کیٛازِ؟ تَتہِ چھِ تِمے یِمو رۄبَس سۭتۍ رِشتہٕ چھُ جوٗڑمُت۔ تم نے توڑ دیا ہے، انہوں نے جوڑ دیا ہے۔ جو ان کے دروازے پہ ندامت کے سے آئے، ان جوڑنے کی والوں کی برکت سے اللہ توڑنے والوں کو بھی جوڑ دیتا ہے۔ مگر بہٕ چھُس دَپان، أمِس تہِ کیٛاہ قٕسمتھا چھُ اوسمُت۔ دوٚپُن، اَدٕ بس بہٕ درٛاس۔ یہِ ووٚتھ تہٕ درٛاو اَتھ بالَس کُن، دَپان، وُنہِ چھُ یہِ نٮ۪صبَس پٮ۪ٹھٕے۔ دوٚپ خۄدا صٲبَن ملکُل موتَس، أمِس اوس یُتُے ییٚتہِ۔ أمِس دیُتمُت رِزقہٕ یُتُے۔ ہے، تُہۍ نے چھِو سبحان اللہ کرٕنۍ۔ أمِس چھُ رِزقٕے ووٚٹمُت۔ ملکُل موتَن تٔمۍ کوٚر روح قبض، یہِ موٗد وَتے۔ وۄنۍ اوس نہٕ یہِ درٛامُت آستان کُن۔ ییٚمہِ آیہِ تُہۍ مخدوٗم صٲبُن کُن، دستگیٖر صٲبُن کُن، نقش بند صٲبُن کُن، باقین ؤلین ہٕنٛدٮ۪ن دربارن کُن چھُو نیران۔ یہِ تہِ اوس دربارِ اولیاء درٛامُت، مگر وتے گوٚو انتقال۔ یُتھُے انتقال گوٚو، ملک آیہِ دۄنوَے۔ رحمتٕکۍ ملک تہِ گٔے نٲزِل، عذابٕکۍ ملک تہِ گٔے نٲزِل۔ رحمت کے فرشتے بھی آ گئے، عذاب والے فرشتے بھی آ گئے۔ ییٚلہِ دۄنوَے ملک گٔے نٲزِل، ہُم چھِ ہوکُن لمان۔ نہ، لولہٕ کٔرِو سٲری سبحان اللہ۔ یِم چھِ پننہِ جایہِ وَنو بہٕ کَتھ، یِم تُہۍ کٲنٛسہِ ؤنِو۔ رحمتٕکۍ سوٗزۍ خۄدایَن۔ ہُم کٔمۍ سوٗزۍ؟ یِمن ؤنۍ زیو، یِمن مولوی صٲبن، یِم نہٕ ؤلین چھِ مانان، دٔپِس، تِم کٔمۍ سوٗزۍ؟ دَپان، تِم تہِ سوٗزۍ۔ اما کیٛازِ؟ دوٚپُن، اگر نہٕ بہٕ یِم دۄشوے سوزکھ، تیٚلہِ نیرِ نہٕ کاکدس پھیُر۔ اتھ نیرِ تیٚلے کھُر، ییٚلہِ بہٕ یِم دۄشوے سوزکھ۔ کٔرِو بڑِ بڑِ سبحان اللہ۔ رحمتٕکۍ چھِ پانس کُن لمان جنتس کُن، عذابٕکۍ چھِ پانس کُن لمان جہنمس کُن۔ رۄبن سوٗز ملک، دوٚپنکھ، ملکو، خیریتٕے چھا؟ تُہۍ کیٛازِ پانہٕ ؤنۍ کران لڑٲے؟ مگر خۄدا صٲب تہِ چھُ خۄدا صٲب، سورُے کران پانے۔ نہ، تُہۍ نے چھِو سبحان اللہ کران۔ دپیومس، کیٛاہ چھُ اندر، کیٛاہ چھُ نٮ۪بر؟ تٔمۍ دوٚپنم، یی چھُ اندر، تی چھُ نٮ۪بر۔ دپیومس، کینٛہہ چھُ آباد، کینٛہہ چھُ وٲران۔ تٔمۍ دوٚپنم، امے سۭتۍ چھم کٲم نیران۔ سورُے تٔمِس پانس سۭتۍ۔ چھُنا؟ دوٚپنکھ، ہتو، تُہۍ کیٛازِ لڑٲے کران؟ دوٚپمس، خۄدایا، وٕچھ سا، عذاب کیو فرشتو دوٚپُس، خۄدا صٲب، اتھ کیٛاہ چھُ ونُن؟ رحمت کیو دوٚپُس، أسۍ تہِ کیٛاہ چھِ وَنان؟ نہ، لڑٲے کیٛازِ؟ رحمت کیو دوٚپُس، خۄدایا، یہِ اوس درٛامُت توبہٕ کرنہِ۔ یہِ بِچارٕ درٛایو، یہِ موٗد وَتہِ، اس لیے شوٗبہِ جنتس۔ عذاب کیو دوٚپُس، وٕچھِو، نہ گوٚو یہِ تور، نہ موٚنگُن کانٛہہ معٲفی، وُنہِ تہٕ یہِ اوس وُنہِ وَتے، تہِ ما چلہِ؟ دوٚپمَس، خۄدا صٲبُن، ہے، مسلہٕ چھُ خطرٕے۔ دوٚپنَس، بہٕ وَنو تۄہہِ ٹِٹ شاٹَس منٛز کَرُن کیٛاہ چھُ۔ دوٚپنَس، کیٛاہ؟ دوٚپنَس، یُکُن کَم آسہِ ڈِسٹَنٕس، یہِ تٔتھۍ سۭتۍ۔ اگر کَمٕے آسہِ وۄنۍ أمِس واتُن عیٖدگاہ تام، تیٚلہِ یہِ تِمنٕے سۭتۍ۔ تُہۍ نے چھُو کَتھٕے۔ اگر أمِس کَم آسہِ وُنہِ اسلام آباد کُنُے، تیٚلہِ یہِ۔ دوٚپمَس، کٔرۍتو حِساب۔ ییٚتہِ پٮ۪ٹھ یہِ درٛاو، سہن چھا کَم کِنہٕ یوٚت أمِس گژھُن اوس؟ دپان نبی پاک، اصلی اوس سہن زیادٕ یوٚت أمِس گژھُن اوس۔ کیٛاہ اوس؟ أمِس کتھ چھُ وۄنۍ اژُن تیٚلہِ؟ چھُنہ زیادٕ توکُن، أمِس چھُ اژُن کوکُن۔ پروردگارن فرمو زمینس، اے زمین سکڑ جا، اے زمین سکڑ جا۔ الفاظ دیگر پروردگارن ووٚن زمینس، مشرق بنن مغرب، مغرب بنن مشرق۔ تہِ کیٛاہ؟ دوٚپنس، زیوٗٹھ گٔژھِن یوکُن، ژھوٚٹ گٔژھِن ہوکُن۔ زیوٗٹھ گٔژھِن یوکُن۔ مےٚ دوٚپ، میانہِ مولا، یہِ کیٛاہ وجہ؟ دوٚپُن، او میرے بندے، اس کا رخ تو ولیوں کی بارگاہ کی طرف ہے، ان کے لیے میں قانون بھی بدل دیتا ہوں۔ أہنٛدِس روحس چھُ رۄخ۔ أہنٛدِس روحس چھُ روح کوکُن؟ اولیاء صالحینن ہٕنٛدِ بستی کُن۔ رۄبِ کائناتن دوٚپ، ہُمِس ژٕ ژھۄٹھ۔ نہ، وۄنۍ آو بٔڑ بارٕ کتھ، ؤنِو، کٔرِو سبحان اللہ۔ یُس زیوٗٹھ اوسُن، تٔمِس دوٚپُن، ژھوٚٹ گژھ۔ نہ، وُنہِ نے مےٚ مزے آو۔ یُس زیوٗٹھ اوسُن، تٔمِس ووٚنُن، یُس ژھوٚٹ اوس۔ مےٚ دوٚپ، خۄدایا، یہِ کیٛاہ؟ دوٚپُن، سورُے چھُ یارس پانس تام۔ چھُس نا؟ مےٚ دوٚپ، میانہِ مولا، وۄنۍ کیٛاہ؟ دوٚپُن، وۄنۍ گژھِ نا سنگم عیٖدگاہ کٮ۪ن یِمن لولہٕ والٮ۪ن پتہ لگُن، ییٚمہِ رۄخ کوٚر ؤلین ہٕنٛدِ بارگاہ کُن۔ مےٚ ووٚن، ژھوٚٹ بنووُم زیوٗٹھ، زیوٗٹھ بنووُم ژھوٚٹ۔ اگر اَمے لولہٕ کانٛہہ ؤلین ہٕنٛدِس دربارس منٛز آو، طبیبو اوسُس دوٚپمُت، ژےٚ نا زیٚیی اولاد۔ دوٚپُن، قونوٗن اوس یِہوٚے أمِس زینہٕ، یِتھ پٲٹھۍ مےٚ ژھوٚٹِس کوٚر زیوٗٹھ، زیوٗٹھِس کوٚر ژھوٚٹ، تِتھَے پٲٹھۍ چھُس بہٕ أہنٛدِ مۄکھٕ یِم نامحروٗم کٔرِکھ، تِمن چھُس بہٕ اُمید کران یِہنٛدے دربار عطا۔ وۄنۍ کٔمۍ کوٚر؟ ہُمن کیٛازِ گوٚو ہنٛگ تہٕ منٛگ سٲنۍ نفرت؟ دپان، تُہۍ چھِو خۄدایس بغٲر منٛگان۔ ہے، تَلہ سٲری کٔرِو سبحان اللہ۔ اگر بہٕ مۄمہٕ کاکس ونہٕ نا، مۄمہٕ کاکس، مۄمہٕ کاکہٕ، ژٕ اوسُکھ راتھ مخدوم صٲبُن گوٚمُت، ژٕ کیٛازِ گوٚکھ؟ دَپی، ہتہٕ حظ، مےٚ حظ چھُ تٔتی کوٚرُے مےٚ پتہٕ آلوا شالوا پتہٕ۔ دوٚپُن، مےٚ دوٚپ، مۄمہٕ کاک، تٔمی دیُت یا مخدوم صٲبن؟ دپان، ہتہٕ حظ، یِم چھِ آسان انبیاء اولیاء خۄداے سٕنٛدۍ وساطت دار، باقٕے چھُ خۄدایی دِوان۔ مۄمہٕ کاکس تہِ چھُ آمُت سمجھ۔ مدنی صٲبس چھُنہٕ وُنہِ سمجھ یِوان۔ ژےٚ پزی مۄمہٕ کاکس نِش یِنۍ کتھ سمجھِنۍ۔ تَلہٕ حظ بڑِ کٔرِو سٲری سبحان۔ کیٛازِ فرمو نبی پاک علیہ الصلوۃ والسلام، اللہ تبارک و تعالیٰ فرماوان، حدیث قدسی صحیح بخاری چھ روایت، مفہوم بوٗزِو حدیث مبارکُک، ییٚلہِ بندٕ چھُ فرٲیضن پٮ۪ٹھ استقامت کران اختیار، فرٲیضن پٮ۪ٹھ استقامت کران، تہِ کیٛاہ گوٚو؟ سٹیڈ فاسٹنس، کنٹینیوٹی، یہِ چھُنہٕ فرضن ورضن تراوان، امہِ پتہٕ چھُ وۄنۍ پران نفل۔ کتھ کٔرِو سٲری۔ ییٚمۍ نفرن نہٕ صُبحٲے فجر پٔر، سُہ کیٛاہ چاشت پرِ؟ ہتو سٲنۍ پٲٹھۍ، ژٕ وَن مےٚ، سُہ کیٛاہ چاشت پرِ؟ ییٚمۍ نہٕ دِگر پوٚر، سُہ کیٛاہ پرِ سُنتِ غیر مؤکدہ؟ ییٚمۍ نہٕ شام پوٚر، سُہ کیٛاہ پرِ اوابین؟ دوٚپُن، ییٚلہِ یِم فرض چھِ پوٗرٕ، اَمہِ پتہٕ چھِ یِوان کتھ پٮ۪ٹھ پران؟ نفلن پٮ۪ٹھ۔ مےٚ دوٚپ، تُہۍ یہِ کیٛاہ؟ دوٚپُن، ہُہ ہن نہٕ ضروٗری، یہِ گوٚو لول۔ ہُہ ہن نہٕ ضروٗری، یہِ گوٚو، دپان، اللہ تعالیٰ پس مےٚ چھُ گژھان یہِ بندٕ ٹوٹھ۔ مےٚ چھُ گژھان یہِ، رۄبا گوٚوُے ٹوٹھ۔ وۄنۍ دوٚپُن، وۄنۍ چھُنہٕ یہِ بندٕ روزوُن۔ تیٚلہِ کیٛاہ؟ دوٚپُن، فَكُنْتُ سَمْعَهُ الَّذِي يَسْمَعُ بِهِ۔ بہٕ چھُس أہنٛدۍ کن بنان، یِمو سۭتۍ یہِ بوزان چھُ۔ وَبَصَرَهُ الَّذِي يُبْصِرُ بِهِ۔ بہٕ چھُس أہنٛدۍ أچھ بنان، یِمو سۭتۍ یہِ وٕچھان چھُ۔ وَيَدَهُ الَّتِي يَبْطِشُ بِهَا۔ بہٕ چھُس أہنٛدۍ اَتھٕ بنان، یِمو سۭتۍ یہِ رٹان چھُ۔ وَرِجْلَهُ الَّتِي يَمْشِي بِهَا۔ بہٕ چھُس أہنٛدۍ قدم بنان، یِمو سۭتۍ یہِ پکان چھُ۔ وَإِنْ سَأَلَنِي لَأُعْطِيَنَّهُ۔ اگر مےٚ یہِ کینٛہہ منٛگان چھُ، ضروٗر تہٕ ضروٗر چھُسس بہٕ عطا کران۔ لا ضروٗر۔ لا، یِمن نہٕ تۄہہِ، بہٕ چھُس وَنان یِژٕے ہن، مےٚ چھُ پتہ۔ بہٕ مۄمہٕ کاکس ما یی زیادٕ گرٛیمر سمجھ۔ لا۔ خبر تۄہہِ آوا آیڈیا؟ اگر نہٕ سُہ یہِ ضروٗر وَنہِ ہے، تیٚلہِ کیٛاہ اوس یہِ؟ نہ، وٕچھ ییٚتہِ کُس چھُ دانا۔ اگر نہٕ خۄدایَن دَپیو ضروٗر کِہیٖنۍ، تیٚلہِ اوس سا یہِ غٲر ضروٗر؟ تیٚلہِ کیٛاہ اوس؟ ییٚلہِ سُہ وَنہِ نا، سُہ چھُ ضروٗرٕے آسان۔ دَپان، وَإِنْ سَأَلَنِي، اگر سُہ مےٚ کینٛہہ منٛگہِ، لَأُعْطِيَنَّهُ، بہٕ چھُس تٔمِس کران عطا۔ اب بات کو سمجھ لینا، أچھ چھِ آسان ولی سُنٛد، وٕچھُن چھُ آسان خۄدا سُنٛد۔ نہ، نہ، بڑِ، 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 سبحان۔ أچھ چھِ آسان ولی سُنٛد، وٕچھُن چھُ آسان خۄدا، کن چھُ آسان ولی سُنٛد۔ بوزُن چھُ آسان خۄدا سُنٛد، اَتھٕ چھُ آسان ولی سُنٛد، رَٹُن چھُ آسان خۄدا سُنٛد، آے قدم چھُ آسان ولی سُنٛد، پَکُن چھُ آسان خۄدا سُنٛد۔ مےٚ ووٚن امام فخر الدین رازی رحمت اللہ تعالیٰ علیہ، مےٚ ووٚنُس، مےٚ نہ حض آو سمجھ، کَن گوٚو ولی سُنٛد، بوزُن گوٚو خۄدا سُنٛد، أچھ گٔے ولی سُنٛد، وُچھُن گوٚو خۄدا سُنٛد۔ اَمیُک معنی کیٛاہ؟ دَپان امام فخر الدین رازی، دَپان اَمیُک معنی گوٚو، ییٚمِس ؤلِیَس رۄب وَنہِ چون کَن گوٚو میون، مطلب گوٚو، اوٚتتھ تام اوس سُہ تہِ بوزان، یہِ نزدیٖک آسہِ، وۄنۍ بوزِ سُہ تہِ تہِ، یہِ دوٗرِ آسہِ۔ کَن چھُ آسان ولی سُنٛد، بوزُن چھُ آسان خۄداے۔ مےٚ دوٚپ، میانہِ مولا، دوٚپُن، اوٚتتھ تام یُس أمِس نزدیٖک آلو کرِ ہے، یہِ اوس بوزان، وۄنۍ یُس أمِس دوٗرِ تہِ کرِ آلو، یہِ چھُ تٔمِس تہِ بوزان۔ وۄنۍ اگر ژٕ وَنکھ، میانہِ پیٖرو، چھُکھ نا کران ژٕ آلو، ہاں؟ چھُکھ پیٖرِ عالم بے نظیٖر، چھُکھ پیٖرِ عالم یا غوث الاعظم دستگیٖر، یا غوث، آلِ نبی بدرِ منیٖر، آلِ نبی بدرِ منیٖر، یا غوث، یا غوث۔ تمہِ نظرِ کٔرِتو اکھ نظر، تمہِ نظرِ کٔرِتو اکھ نظر، ییٚمہِ نظرِ زِندٕ گٔے جان، ییٚمہِ نظرِ زِندٕ گٔے جان، دِل سٲنۍ گٲمٕتۍ مُردٕ تر، دِل سٲنۍ گٲمٕتۍ مُردٕ تر، یا غوث ال۔ ییٚمیُک یہِ بند چھُ مےٚ سخ ٹوٹھ، تُہۍ تہِ پٔرِو۔ دَپان، یا پیٖر پیٖرن پیٖر چھُکھ، یا پیٖر پیٖرن، یا میٖر میٖرن میٖر چھُکھ، یا میٖر میٖرن میٖر چھُکھ۔ مگر اسہِ کٲشرٮ۪ن دستگیٖر چھُ، اسہِ کٲشرٮ۪ن دستگیٖر چھُ، یا غوث الاعظم دستگیٖر، یا غوث ال۔ ولئن سألني لأعطينه ولئن استعاذني لأعيذنه۔ اگر مےٚ یہِ کانٛہہ چیٖز منٛگٮ۪م، بہٕ چھُسس کران عطا۔ اگر یہِ کُنہِ چیٖز نِش نجات منٛگم، بہٕ چھُسس کران نجات عطا۔ تَلہٕ حض لولہٕ والیو، أکسٕے سوالس دیٖتو مےٚ جواب۔ یا چھُ کانٛہہ چیٖز ضوٚرتھ، نتہٕ چھُ کُنہِ نِش نجات ضوٚرتھ؟ نہ کِنہٕ بیٚیہِ چھُ کینٛہہ ضوٚرتھ؟ یا تہٕ گژھِ سُہ کینٛہہ خاص دیُن، نتہٕ گژھِ کُنہِ عذابہٕ نِش بچاوُن۔ دپان، أمِس چھُس بہٕ یِم دۄنوَے دِوان۔ أمِس چھُس بہٕ یہِ۔ ولی لاریو، ہُہ لاریو گۄناہ گار تِمن کُن۔ مےٚ دوٚپ، میانہِ مولا، أمِس کیازِ میٖج معٲفی؟ ژھوٚٹ بنووُتھ زیوٗٹھ، زیوٗٹھ بنووُتھ ژھوٚٹ۔ دوٚپُن، مےٚ چھُنا وعدٕ کوٚرمُت، وَإِن سَأَلَنِي لَأُعْطِيَنَّهُ، اگر یِم مےٚ منٛگن، بہٕ چھُسکھ عطا کران۔ مولا، یِمو نَے موٚنگُے۔ دوٚپُن، یِہوٚے چھِ شانہِ ولی، یُس رۄخٕے یوت کرِ ؤلین کُن، تٔمِس چھُس بہٕ یوٗت عطا کران، یِہنٛدِ خٲطرٕ یِم اَتھے تُلن، تٕہنٛدِ خٲطرٕ کیٛاہ کرٕ بہٕ عطا؟ تۄہہِ چھو پتہ نبی پاکن کیٛاہ فرموو اکھ حدیث؟ دوٚپُن، کینٛہہ ولی چھِ تِم آسان۔ کیٛاہ؟ کینٛہہ ولی چھِ یِم، اگر یِم چھِ آسان، بہٕ چھُس نہٕ آز عربی متن زیادٕ پران، وقتٕچ قلت چھِ دامن گیٖر، یِمن چھِ آسان موین گٔمٕژ زٹھ۔ کیٛاہ آسان گٔمٕژ؟ موین گٔمٕژ زٹھ اورٕ یورٕ کِس عالمس منٛز۔ کم من اشعث اغبر ذی طمرین لا یؤبہ لہ۔ دوٚپُن، یِمن اگر یِم کٲنٛسہِ ہُنٛد گرٕ اژن نا، یِم آسان پھٔٹمٕتۍ پلو، کٕہٕنۍ دِیَکھ نہٕ گرٕ اژنہٕ۔ دوٚپُن، مگر لو اقسم علی اللہ، اگر یِم قسم خۄداے سُنٛد کھٮ۪ن، لأبرہ، لأبرہ، مطلب گوٚو قسم کھٮ۪ن یِم پوٗرٕ کرِ ہُہ پانے۔ تۄہہِ آووٕ نہٕ سمجھ۔ گۄڈٕ بوٗزِو پوینٹ، یِمن ہٕنٛز کنڈِشن کِژھ چھِ۔ یِژھ کتھ ونہٕ بہٕ تۄہہِ، انشاءاللہ تُہُنٛد دِل شیہلن۔ دوٚپُن، کم من اشعث اغبر ذی طمرین، پراگند حالتس منٛز، غبار آلود، ہر کُنہِ اند گرد، بیٚیہِ کیٛاہ، ژھیٚنمٕتۍ پلو۔ اہمیتہ نہٕ معاشرتس منٛز، مگر لو اقسم علی اللہ، اگر یِم لأبرہ، خۄداے کرِ تتھ پوٗرٕ۔ أمِس خۄدا صٲبا، یِمن آو نہٕ وُنہِ یہِ کتھ سمجھ، اتھ کرٕ ہا بہٕ کٲشُر پہن۔ یِمو ییٚلہِ قسم کھیوٚو، سُہ کُس کرِ پوٗرٕ؟ أسۍ چھِ مگر قسم کھٮ۪وان، گوٚو نہٕ پوٗرٕ۔ دپان چھُ اللہ تعالیٰ، وۄنۍ ترٛاوتھ ٲٹھن مسکیٖنن کھیاو، نتہٕ کر یہِ، نتہٕ تھاو روزٕ۔ باقٕے وۄنۍ سُہ تۄہہِ مُفتی پتہٕ کیٛاہ چھُ آسان کرُن، اسہِ ما چھُ توکُن مسلہٕ؟ ہُہ کر، یہِ کر، یہِ کر۔ مےٚ دوٚپُس، خۄدا صٲبا، پھُٹ قسما تہٕ پتہٕ کیٛاہ یِم تہِ کرن تی۔ دوٚپُن، قسمس پتہٕ روزٕ تھاوٕنۍ، پھُٹِتھ روزٕ تھاوٕنۍ، یا پھُٹِتھ کٲنٛسہِ کینٛہہ کھیاوناوُن، چاوناوُن، دوٚپُن، یہِ سورُے چھُ جُرمانہٕ۔ نتہٕ چھا یِمو ولیو میانہِ خٲطرٕ کمٕے کفارات تُجمٕژ؟ کہیں چھُ تہجد کہِ وقتہٕ ودٕ ودٕ کران، کہیں چھُ تلاوت کہِ وقتہٕ ودٕ ودٕ کران، کہیں چھُ روزٕ در روزان۔ نتہٕ چھا یِمو کمٕے مشکلات تُلمٕتۍ؟ یِمن چھا وۄنۍ جُرمانہٕ تہِ دیُن؟ یِمن چھا وۄنۍ جُرمانہٕ تہِ دیُن؟ کریٖما وۄنۍ دوٚپُن، یِمن چھُس بہٕ یوٗتاہ لول بران، بہٕ چھُسکھ دپان، میانیو بندو، پرواے نہٕ کینٛہہ، جُرمانس تام واتناوٕے نہٕ بہٕ تُہنٛز کٲم، قسم کھٮ۪نۍ گٔے تُہنٛز کٲم، پوٗرٕ کرٕنۍ گٔے، پوٗرٕ کرٕنۍ گٔے۔ اکھ نفر چھُ، أمِس چھُنہٕ بچہٕ زٮ۪وان، أمِس سمکھیو یِہوے۔ نہ، بڑِ، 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 بڑِ۔ أمِس چھُ ووٚنمُت ڈاکٹرن سیوٚد، یارا، ژےٚ چھی تمامن ٹیوٗبن تھوٚپ ژَلان، بچہٕ وچہٕ زیٚیی۔ یہِ گوٚو أمۍ سٕے نِش، مگر آرجِنل، ڈُپلِکیٹ نہٕ۔ کیٛاہ ہو، خٲرٕے چھا؟ ببہٕ، خۄدا گوٚژھ سوزُن بچہٕ۔ دوٚپُن، نیر خۄدایس پتھ زیٚیی۔ ہُہ ووٚتھ تہٕ درٛاو نہٕ تٲویٖزٕے۔ ہے، تُہۍ نے چھِو کتھٕے کران، بڑِ کٔرِو سُہ۔ ہُمۍ کھیوٚو نا قسم۔ وۄنۍ ووٚنُن پروردگارس، رۄبا، وۄنۍ ننہِ۔ آہا، دپان چھُس، پروردگار، ییٚلہِ مےٚ ژھۄٹِس تگہِ کرُن زیوٗٹھ، زیٖٹھِس تگہِ کرُن ژھوٚٹ، یِہنٛدِ لولے ییٚمۍ وۄنۍ قسمٕے آسہِ کھیوٚمُت، آپ کے قسم کو لاج رکھنے کے لیے میں قانون بدل کر بھی۔ نبی پاکن کیٛاہ ووٚن تِمن مُتعلق؟ اکھ آسن تِم زٹھ، گردہ، بیٚیہِ پلو، مگر مقام۔ حال چھُ یہِ، مگر مقام چھُ یہِ، اگر قسم کھٮ۪ن۔ مگر نبی پاکس ژوٚل أتی فرمان، فرموون، براء بن عازب منہم۔ دوٚپنکھ، صحابو، تۄہہِ صحابن منٛز تہِ چھُ تیُتھُے اکھ موجوٗد۔ ہُم ما ونہٕ ہن پتہٕ ترٕٛتھ وُتھ۔ پھسے نا تہِ۔ صحابی یہِ کوٚر ثٲبت، براء بن عازب۔ فرموونس صحابی، یہِ چھُ تِموٕے منٛز اکھ۔ براء بن عازب چھُ تلس کمو منٛز؟ یُسُے یہِ قسم کھیٚیہِ، تتھ کرِ پوٗرٕ ذاتِ پاکہِ۔ صحابو تھوٚو کنس منٛز۔ دوٚپُکھ، یہِ لگہِ بکار۔ مٲدانِ کارزار لوٚگ، جنگ لوٚگ، صحابہ کبار چھُ مٲدانِ کارزارس منٛز چلان، تلوار نیزٕ ییٚلہِ پچہِ واریاہ، صحابہ کبار گٔے کمزور۔ کیٛاہ گٔے؟ یِم لارے دوان دوان، دوٚپُکھ، وۄنۍ کیٛاہ کرو؟ اب ہارنا ہے۔ یِمن پیوٚو یاد، دوٚپُکھ، اسہِ منٛز چھُ براء بن عازب۔ دوٚپُس، یار میٛانہِ، ژےٚ کتھ گوٚو کھٔٹِتھ؟ لگ دِیِو قسمہ کھٮ۪تھ۔ بڑِ کٔرِو سبحان اللہ۔ دوٚپُن، نہِ قسم کھٮ۪تھ۔ دوٚپُس، مےٚ کیٛاہ چھُ کھیوٚن؟ دوٚپُس، قسم ہسا۔ دوٚپنَس، ٹھیٖک چھُ۔ أمۍ کھیوٚو قسم، دوٚپنَس، خۄدایَس پتہٕ زینو۔ یُتھُے یِم مٲدانَس منٛز وٲتۍ نا، یِم گٔے بیٚیہِ تہِ کمزور۔ ہُمو دوٚپُس، "ہتو برا، ژےٚ نیوٗتھ قسما تہِ کھٮ۪تھ، یَتھ کیٛاہ گوٚو؟" دوٚپُکھ، "ہتو مےٚ ووٚن زینو۔ زینو۔ آسہِ کانٛہہ زمانہ؟ تُہۍ چھِو نہٕ بیدارٕے سٲری۔" دوٚپمَس، "مےٚ ووٚن زینو۔" دوٚپنَس، "نہ، یِتھ پٲٹھۍ مہٕ وَن کینٛہہ، بدل آیہِ وَن۔" دوٚپنَس، "تیٚلہِ گوٚو قسم پروردگار سُنٛد، زینو یِہوٚے جنگ تہٕ بیٚیہِ گژھٕ بہٕ شہیٖد ییٚتھۍ جنگس منٛز۔ زینو یِہوٚے جنگ، بیٚیہِ گژھٕ بہٕ شہیٖد ییٚتھۍ جنگس منٛز۔" دپان صحابہٕ، پتہٕ چھنہٕ پتہ تلوار کپٲرۍ چلان، نیزٕ کپٲرۍ چھُ چلان، خنجر کپٲرۍ چھُ چلان۔ ہورٕ گٔے صدا، صحابہ مبارک بنو، آپ نے جنگ جیت لی۔ یورٕ گٔے صدا، براء بن عازب نے شہادت کا جام نوش کیا ہے۔ صحابی رسولس تہِ گوٚو انتقال۔ اوٚتتھ تام گٔے اَتھ کتھٕ سارے فِٹ گٔے نا، مگر وۄنۍ چھُ سوال۔ وۄنۍ چھُ، ہتہٕ حظ عمر صٲب، یہِ تہِ ننیوس، تقوا وقوا چھُنہٕ مٔشیٖدن ؤشیٖدن منٛز، یہِ چھُ یِمنٕے فقیٖرن نِش۔ تُہۍ نے چھِو کتھٕے کران سٲری۔ یہِ کٕمن نِش؟ فقیٖرن نِش۔ پٮ۪ٹھ ووٚن نبی پاکن عٲرف۔ حضوٗرو کوٚر لفظ استعمال کیٛاہ؟ عٲرف۔ دوٚپنس، یہِ چھُ یِمنٕے عٲرفن نِش۔ گٔے اکھ کتھ۔ دوٚیِم کیٛاہ کتھ سمجھ اَسہِ؟ دوٚیِم سمجھ اَسہِ کتھ، ییٚلہِ ولی، اُہُنٛد کن، أچھ، سورُے چھُ بنان اللہ تعالیٰ، تتھ ووٚن مےٚ، ہاں؟ ووٚنُم نا؟ اگر تس سۭتۍ رٔلِتھ چھُے ایمان، چھٔلِتھ تھاو دِل، بنکھ ادٕ سون۔ اگر تس سۭتۍ رٔلِتھ چھُے ایمان، چھٔلِتھ تھاو دِل، بنکھ ادٕ سون۔ ؤلِتھ پانس وٕچھکھ ہیٚرِ بۄن، ردایے محمد عربی چھُ سُے آباد، ییٚمِس آسہِ نگاہے محمد۔ تٔمِس من ہو پران آسہِ ثنایے محمد۔ سمجھ آیا اَسہِ یِم سارے کتھٕ؟ وۄنۍ چھُنا لاسٹُک سوال۔ ہتہٕ حظ مون حظ، یِم چھِ بوزان تہِ سورُے حظ مون عمر صٲب، اَسہِ نہ چھُنہٕ اعتراض، مگر یِم چھِنا دُنیا منٛز درٛامٕتۍ۔ علمدار چھُ، مخدوم صٲب چھُ، بابا نصیب الدین غازی چھُ۔ اتہِ چھِ حظ کینٛہہ، گژھِ کینٛہہ أنٛزرا۔ مےٚ دوٚپُس، أسۍ گژھو نہٕ دستگیٖر تہٕ مخدوم صٲبنہِ حکایتن کُن، أسۍ گژھو نبی سٕنٛدٮ۪ن یارن کُن۔ کٔمۍ کٔمۍ چھُ ناو بوٗزمُت سیدنا حضرت ثابت بن قیس رضی اللہ تعالیٰ عنہ؟ تک تہٕ بوٗزِو تُہۍ۔ یِم گٔے أکِس جنگس منٛز۔ کیٛاہ گٔے؟ جنگس منٛز گٔے۔ ییٚلہِ مٲدانِ کارزار، جنگِ یمامہ اوس اتھ ناو۔ جنگِ یمامہ۔ یہِ اوس أکِس کٲفرس خلاف یِمن کرُن، مےٚ چھُنہٕ تُکُن وٕنکٮ۪ن گژھُن تفصیٖلاتن کُن۔ دَپان ییٚلہِ مٲدانس منٛز ووت نا، پٲغمبر صٲب اوس دُنیا منٛز پردٕ، غالباً اوس سیدنا ابو بکر صدیق سُنٛد زمانہٕ چلان۔ یِم چھِ جنگ کران، مگر خاص چھُنہٕ اَتہِ کٲشِر پٲٹھۍ کراٹی خاص مزہ یِوان، ییٚمہِ آیہِ یِم برونٛہہ کالہِ ٲسۍ نا دگان۔ دَپان ثابت بن قیس ووت پننِس أکِس یارس کُن۔ دوٚپُس، "ہے، کَتھ ہا وَنَے؟" دوٚپنَس، "کیٛاہ؟" دوٚپنَس، "ییٚمہِ آیہِ أسۍ تَمہِ دۄہ ٲسۍ نا کران، تیُتھ نا آز خاص مزہ۔ وۄنۍ کَتہِ پیارٕ بہٕ ییٚتہِ یِمن تیرن تہٕ نیزٕ کھنجن؟" دوٚپنَس، "کیٛاہ؟" دوٚپنَس، "بہٕ ژھٕنے برونٛٹھ کَنہِ کینٛہہ کٕکرارَے تُلِتھ، پتہٕ یہِ گژھِ تہِ گژھِ تہٕ یہِ مۄکلاوو کار۔" دَپان، یہِ ہسا گوٚو برونٛٹھ کُن، أمۍ چلٲے یِم تیر تہٕ بہرحال أمِس تہِ آیہِ نیزٕ خنجر تہٕ یہِ گوٚو شہیٖد۔ یہِ کیٛاہ گوٚو؟ شہیٖد۔ وۄنۍ چھُ ییٚلہِ جنگ مۄکلیو، اکھ نفر چھُ، سُہ پوٚک، یہِ اوس أکِس کیٖرِس منٛز، اوس أمۍ بینکر بنوومُت، یہِ اوس أتھۍ منٛز أہنٛز لاشہِ مُبارک۔ اکھ نفر آو نفاق وول، گۄناہ گار، دَپان أمۍ ہسا کٔڑۍ أمِس زِرہ نٮ۪بر۔ زِرہ چھِ وَنان تَتھ پیٚٹھمِس لِباسَس، یَتھ نہٕ پٮ۪ٹھٕ تلوارِ دَب پیٚیہِ گژھِ ہا، تَمہِ سۭتۍ گژھِ ہا نہٕ أنٛدرٕ۔ سُہ اوس شِشتٕروٗ اکھ لِباس آسان، زِرہ، تٔمۍ کٔڑ أمِس یہِ نٮ۪بر۔ پتہٕ لیکھان، دپان، "كانت عليه درع نفيسة"، أمِس پٮ۪ٹھ حض ٲس نفیس زِرہ لٲگِتھ۔ "فمر به رجل من المسلمين فأخذها"، مسلمانن منٛز آو اکھ نفر، تٔمۍ کٔڑ یہِ زِرہ أمِس نٮ۪بر تہٕ نِیَن۔ "فبينا رجل من المسلمين نائم إذ أتاه ثابت بن قيس في منامه"۔ نفر اکھ آو، تٔمۍ کٔڑ أہنٛدِ وجوٗد منٛز یہِ زِرہ نٮ۪بر تہٕ نِیَن پانس سۭتۍ۔ شام ییٚلہِ گوٚو، تمام صحابہ تہٕ باقیو لوٗکو ییٚلہِ آرام ترٛوو، دپان اکھ نفر اوس، تٔمِس آو خوابہِ منٛز حضرت ثابت بن قیس۔ کتھ منٛز آس؟ ثابت بن قیس آس کل۔ "فقال له أوصيك بوصية"، دوٚپنس، میانہِ یارا، بہٕ ونہٕ ہا یہِ وصیت اکھ، اتھ پٮ۪ٹھ کر عمل۔ دوٚپنس، کیٛاہ؟ "فإياك أن تقول هذا حلم فدعيه، إني لما قتلت مر بي رجل من المسلمين فأخذ درعي"۔ دوٚپنس، بہٕ کرے وصیت، ژےٚ پٮ۪ٹھ چھُ لٲزم یہِ وصیت واتناوکھ ژٕ پننِس کمانڈر اِن چیف حضرت خالد بن ولیدس تام۔ دوٚپنس، کیٛاہ؟ دوٚپنس، ییٚلہِ بہٕ شہیٖد آس کرنہٕ، بہٕ اوسُس أکِس کیٖرِس منٛز پیوٚمُت، فلٲنی مُسلمانن کٔڑٕے میٲنۍ زِرہ نٮ۪بر۔ ییٚلہِ ژٕ یپٲرۍ سیوٚدُے پککھ، ژٕ واتکھ لاسٹ کِس خیمس، نیٚبرٕ کنہِ چھُے تتہِ گُر گٔنڈِتھ۔ ییٚلہِ خیمس منٛز اژکھ، أنٛدرٕ کنہِ چھُے نوٚٹ، تتھ تل کنہِ چھے میٲنۍ زِرہ، تٔمِس وَن سۄ زِرہ دِ واپس۔ یہِ اوسا زِندَے کِنہٕ أمۍ اوس پردٕ کوٚرمُت؟ ہُم چھِنہ دَپان، نہ حض، یُس ترٛوو دوٚبَس تہٕ ییٚتہِ چھُنہٕ تہِ سسٹم آسان۔ دوٚپنَس، تٔمِس وَن سۄ زِرہ کَڑٕنۍ، بیٚیہِ ؤنۍ زِ ابو بکر صدیقس، فلٲنِس فلٲنِس دارٕ بہٕ قرض، فلٲنۍ چیٖز کٕنُن تہٕ تِمن دیُن سُہ قرض واپس۔ مرنہٕ پتہٕ چھُ یہِ سُہ صحابی، یِہنٛدِس خوابس پٮ۪ٹھ وصیت کٔر قٲیِم سیدنا ابو بکر۔ سون بابہٕ نصیب الدین غازی یِم چھِنہ وٕچھان، سٲنۍ اولیاء یِم چھِنہ وٕچھان، یِمن نہ چھُنہٕ کانٛہہ ونان کہِ یِم چھِ خۄدا۔ یہِ نَے کانٛہہ احمق تہِ آسہِ نہٕ یُس وَنہِ یِم چھِ خۄدا۔ أسۍ چھِ وَنان یِم چھِ بندگانِ خۄدا۔ بڑ بڑ، یِم چھِ بندگانِ۔ یہِ ووت یورٕ، دوٚپُن، أسۍ چھِنہ۔ أمِس، أسۍ تہِ چھِ۔ دوٚپُن، تیٚلہِ کیٛاہ فرق؟ مےٚ دوٚپُس، أسۍ چھِ صرف بندگانِ خۄدا، یِم چھِ خاصانِ خۄدا۔ حضرت سیدنا شہر بن حوشب رضی اللہ تعالیٰ عنہ بیان کران، دپان سیدنا صعب بن جثامہ تہٕ سیدنا عوف بن مالک رضی اللہ تعالیٰ عنہ، یِم زٕ صحابی، یِم ٲسۍ نبی پاکن بنٲومٕتۍ پانہٕ ؤنۍ بٲے۔ کیٛاہ؟ ییٚلہِ مدیٖنہٕ حضوٗر وٲتۍ، تتہِ بنٲوۍ تٔمۍ مکٕکۍ صحابی مدیٖنہٕ کٮ۪ن صحابن کیٛاہ؟ اتہِ تہِ بنٲوِن زٕ، حضرت صعب بن جثامہ تہٕ سیدنا عوف بن مالک۔ یِم بنٲوِن پانہٕ ؤنۍ کیٛاہ؟ بٲے۔ دپان صعب بن جثامہ ووٚتھ اکہِ دۄہ أمِس عوف بن مالکس، دوٚپنس، ہے کتھ ونے۔ دوٚپنس، کیٛاہ؟ دوٚپنس، کر سا وعدٕ، یُس اسہِ منٛز گۄڈٕ مرِ، سُہ ونہِ زِندس اتہِ کیٛاہ گوٚو۔ نہ، لولہٕ کٔرِو سٲری سبحان اللہ۔ توے دپیومو ٲدۍ خبر بوٗزمُت آسِوا یہِ سسٹم، تُہۍ ما گٔژھِو پریشانہِ حال۔ دوٚپنس، سُہ ونہِ زِندس۔ نہ، تُہۍ چھِو نہٕ بیدارٕے، کٔرِو سبحان اللہ۔ عوف بن مالک چھُ أمِس وٕچھان۔ دوٚپنس، ہتو لگیا، یہِ تہِ گژھِ۔ دوٚپنس، یہِ تہِ گژھِ۔ وۄنۍ ییٚلہِ صحابی اوس ونان، اتہِ ٲسۍ سٲری صحابی، وہابی اوس نہٕ کٕہٕنۍ۔ تتہِ ٲسۍ سٲری، وہابی اوس نہٕ، توے اوس نہٕ تتہِ یِمن اعتقاداتن پٮ۪ٹھ کٕہٕنۍ تہِ نکیر، کٕہٕنۍ تہِ تنقید۔ دوٚپنس، آ۔ دوٚپنس، چلو، ییٚلہِ ژٕ ونان چھُکھ، بعد وفات چھُ یہِ ممکن، پھر دیکھا جائے گا۔ اللہ اکبر، میانیو عزیزو، میانیو بزرگو، میانیو جوانو، سیدنا صعب، اگر تُہۍ ناو تھٲیِو یاد، تیٚلہِ لگہِ مزٕ۔ سیدنا، یہِ روزِوٕ تۄہہِ یاد؟ صعب چھُوا یاد؟ صعب چھُو نا ونان؟ أسۍ چھُ تھوڑا اندر کُن شاہنیو صعب۔ وۄنۍ گژھِ نہٕ یہِ مُشُک، شاہنیو اندر پہمتھ تہٕ گوٚو ٹھیٖک۔ ہُمِس اوس ناو دوٚیمِس عوف بن مالک، چھُ مشہوٗر صحابی۔ صعبن ووٚن ییٚمِس عوف بن مالکس، أمۍ دوٚپ، "یہِ گژھِ ہا؟" دوٚپنس، "یہِ تہِ گژھِ۔" دوٚپنس، "چلو ٹھیٖک چھُ تیٚلہِ۔" دپان، منٛز گوٚو کینٛہہ ٹایم، انتقال گوٚو سیدنا حضرت صعب رضی اللہ تعالیٰ عنہ۔ کٔمِس؟ ییٚمۍ یہِ ووٚنمُت اوس، تٔمۍ سٕے گوٚو انتقال۔ دپان، یُتھُے أمِس انتقال گوٚو، یُتھُے أمِس، ہُمۍ دوٚپ، ہتا میون یارٕے گُزریو۔ دپان، انتقال کوٚر، سُہ کوٚرُکھ دفنا وفنا، منٛز گوٚو کینٛہہ ٹایم۔ حضرت عوف بن مالکن لگوو شامن نِندٕر۔ السلام علیکم۔ خٲبۍ منٛز آو حضرت صعب۔ دوٚپنس، وعلیکم السلام۔ دوٚپنس، جناب عالی، بہٕ آس پنُن وعدٕ پوٗرٕ کرنہِ۔ نومن کیٛاہ بنہِ؟ بنہِ کیٛاہ یِمن؟ بخۄدا چھُو تۄہہِ، کُس اعتقادہ چھُ یِمن؟ أڑۍ چھِ دپان، نہ حض، خوابس منٛز آو نہٕ، نتہٕ کیٛاہ ننہِ وَنہِ یہِ؟ ہن، مرنہٕ پتہٕ چھُ میڈیم آف کنورسیشن آسان ڈرٛیمٕے۔ مرنہٕ پتہٕ چھُ خوٲبی یِوان زیٖر دِنہٕ۔ سُہ ہُتھ پٲٹھۍ تہِ یی سُہ، مگر تمہِ خٲطرٕ گژھِ اکھ سپرچُویلٹی تہِ آسٕنۍ، بیٚیہِ چھُ بیٛاکھ چیٖز، سُہ تہِ چھُ اکھ طریٖقہٕ۔ کُنہِ ساتہٕ چھِ تِم تِتھ پٲٹھۍ تہِ ہٮ۪کان یِتھ، مگر خوابن منٛز تہِ۔ أمِس آیہِ خوابس منٛز۔ دوٚپمَس، حضرت، مےٚ اوسُے ژےٚ وعدٕ کوٚرمُت۔ دَپان، عوف بن مالک، مےٚ سۭتۍ تہِ چھُ پوٚزُے۔ دَپان، گۄڈٕنِچی دِژ مےٚ نظر، أمِس وٕچھ مےٚ ییٚتھَس داغ اَکھ۔ کَتِتھَس؟ گردن پٮ۪ٹھ وٕچھمَس۔ مےٚ دوٚپمَس، میٛانہِ بایہِ، ژےٚ ووٚنمَے زُو، ییٚلہِ ژٕ دُنیاہَس منٛز اوسُکھ، ژےٚ اوسُے نہٕ داغ واغ ییٚتھَس۔ یہِ کَتہِ آو؟ أمۍ ووٚن واپس، دوٚپُن، دراصل چھُ مسلہٕ یِتھ پٲٹھۍ، أکِس یہوٗدِس دارہا بہٕ 10 دینار، أکِس یہوٗدِس دارہا بہٕ، یُتھُے بہٕ تٔمِس دِمہٕ ہا، بہٕ گُزریوس۔ چوٗنٛکہِ تُہُنٛد قرض روٗد مےٚ ادا، تَتھ پیوٚو حساب۔ تَتھ کیٛاہ پیوٚو؟ ییٚتہِ کٮ۪ن درٛالن والن چھُنہٕ کٕہٕنۍ حساب تَتہِ۔ یِمن کتھ حساب؟ ہتو حساب چھِ ہٮ۪وان أکِس دۄن ژۄن گۄنہن آسہِ، اتہِ چھا کم؟ یِمو کٔمِس تھوو؟ تَس کتھٕے نَے چھِو تُہۍ کران سُہ۔ ییٚلہِ یِم أکِس نفرس زٔمیٖن ہٮ۪ن نا، پتہٕ چھِ پتہٕ تٔمِس کیٛاہ چھِ ونان؟ دِ سا ژٕ پونٛسہٕ پھلٲنۍ جایہِ چھُے زٔمیٖن۔ تیٚلہِ تِم زٔمیٖنا پٔمیٖنا وٕچھ ژٕ کوٗنٛجل، سُہ آسان غلام محمد۔ سُہ چھُس دَپان، ہتا ژٕ کٕہٕنٛدِس۔ ییٚلہِ یہِ گژھان چھُ، ہتا تِم پونٛسہٕ دِزِ، ہتا ژےٚ کیٛاہ رووُے؟ چٲنۍ یِم پونٛسہٕ چھِ نا، تَتھ ہیوٚت مےٚ پھلٲنۍ جایہِ زٔمیٖن، تَتھ کھٔتی 5 لَچھ۔ میون اگر مانکھ 2 رٮ۪تن پیارکھ، تَتھ کھسنَے بیٚیہِ 6 لَچھ۔ سُہ چھُ 25 ؤرین روزان تَتھ کھوٚت۔ تَتہِ چھُنہٕ کھسان۔ ییٚتہِ کٮ۪ن ہُنٛد چھُس نہٕ بہٕ وَنان، بہٕ چھُس اورٕ کٮ۪ن ہُنٛد وَنان، ییٚتہِ گٔے نیک۔ گوٚو، یُس قرض دار آسہِ نا، تٔمِس پزِ قرضہٕ کہِ لرزٕ نِش کھوژُن۔ أسۍ یِمو زیادٕ کینٛہہ، یہِ چھُس بہٕ تۄہہِ اِشارٕ دِوان۔ یہِ چھُنہٕ لۄکٕٹ کتھ۔ صحابی رسول آسنہٕ باوجوٗد، یہِ چھُ ونان، مےٚ چھُ نِشان کمیُک؟ مےٚ چھُ قرض روٗدمُت ادا۔ دوٚپنس، ہے عوف بن مالک، وۄنۍ ونے بہٕ کینٛہہ کتھ، تِمن پٮ۪ٹھ کٔرۍزِ عمل۔ دوٚپنس، کیٛاہ؟ تھٲیِو نظر، یِمن ؤلین کۭژاہن چیٖزن پٮ۪ٹھ چھِ نظر آسان۔ بٔڑۍ چیٖز گٔے ٲسۍتھٕے، یِمن چھُ معموٗلی چیٖزن پٮ۪ٹھ تہِ نظر۔ کیٛاہ، کیٛاہ، کیٛاہ؟ معموٗلی، بوٗزِو کیٛاہ۔ دوٚپنس، اے عوف بن مالک، بوز وۄنۍ کیٛاہ کرکھ۔ دوٚپنس، گۄڈٕنِچی کٲم، ییٚلہِ سون گرٕ واتکھ، تتہِ چھی دارِ اویزان زٕ ٹھیلہٕ۔ تِمن ٹھیلن منٛز چھِ مےٚ 10 دینار تھٲومٕتۍ۔ تِم زٕ ٹھیلہٕ تُلزِ تھوٚد، 10 دینار دیٖزِ تٔمِس یہوٗدِس، دٔپزٮ۪س، میون قرض گوٚوُے ژےٚ ادا۔ یہِ چھُ أمِس یہِ تہِ ونان، ٹھیلہٕ کتہِ تھس چھُ۔ پوینٹ دوٚیِم، اوترے موٚیہِ سانہِ گرِ بیٲر۔ کیٛاہ موٚیہِ؟ ہے، بیٲر مرُن کُس تیوٗت بٔڑ کٲم چھِ؟ أمۍ ؤنۍ أمِس یہِ کتھ تہِ کہِ سانہِ گرِ موٚیہِ بیٲر۔ کٔژ چیٖز گٔے؟ ترٛیٚیِم چیٖز، اے میانہِ یارٕ، میٲنۍ کوٗر، میٲنۍ بچی، میانٮ۪ن گرِکٮ۪ن ؤنۍ زِ 6 دۄہن أمِس قدر کرٕنۍ، 6 دۄہن أمِس پیار کرُن، 6 دۄہن أمِس لول برُن، کیازِ کہِ 6 دۄہہِ بعد چھُ میانہِ کورِ انتقال گژھن وول۔ یتھ مقامس منٛز چھُ یہِ، أمِس چھِ تتہِ لگان سٲرٕے پاے۔ ییٚتہِ کٮ۪ن چھَنہٕ تتِچ پاے، مگر اصلی چھِ تِمے زِندٕ۔ تیٚلہِ سا بڑِ کٔرِو سٲری سبحان اللہ۔ نفر گژھِ موٗمِنٕے یوت آسُن، نتہٕ چھِ تتے نفر زِندٕ۔ دپان حضرت عوف بن مالک، بہٕ گوس خواب منٛز ہوشیار۔ أمۍ ووٚن نہٕ یہِ گوٚو خواب۔ نہ، نہ، أمۍ ووٚن، دوٚپُن، چونکہ یہِ چھُ پیغام۔ صُبحن ووٚتھ تہٕ لاریو دوان دوان ووت حضرت صعب بن جثامہ سُنٛد گرٕ۔ السلام علیکم، وعلیکم السلام۔ دوٚپُن، ییٚلہِ بہٕ پتھر بیوٗٹھُس، بہٕ چھُس نہٕ یورٕ وننٕے کینٛہہ۔ یِمو دوٚپ، ژٕے گوٚکھا سٲنِس تٔمِس صعب سُنٛد یار؟ یِہوٚے گٔیا یٲری، یِہوٚے گوٚوا دوستان؟ تٔمِس گوٚو یوٗتاہ کال دُنیا منٛز درٛامتِس، ژےٚ دِژٕس نہٕ یوکُن۔ چھِنہ دوس کِنۍ گرِکۍ ونان؟ دوٚپنکھ، ییٚمہِ بہٕ لوٚگُس آوریر ہُہ یہِ دپان، بہٕ چھُس کتھا کتھا کران، بہٕ چھُس دِوان نظر سٲرسٕے۔ کِہیٖنۍ چھُنہٕ بیدار۔ تٔمۍ کیٛاہ چھُ ووٚنمُت؟ ٹھیلہٕ زٕ چھِ آویزان۔ بہٕ چھُس کلام کران کران، مےٚ دِژ نظر واللہ یتھ دروازس، یتھ دارِ، یتھ دیوارس پٮ۪ٹھ تٔمۍ ووٚنمُت اوس، تتھ دیوارس پٮ۪ٹھ ٲسۍ تِم دۄنوَے ٹھیلہٕ موجوٗد۔ بہٕ لاریووُس یہوٗدِس، مےٚ ووٚنمَس، ژےٚ واتہِ زانٛہہ دارِ ہیا میون دوس کینٛہہ؟ تٔمۍ ووٚن، نہ۔ مےٚ دوٚپ، اما یتھ کیٛاہ گوٚو؟ مےٚ دوٚپُس، ہے پوٚز وَن۔ دوٚپُن، ہے دارِ ہا، مگر سُہ اوس نبی سٕنٛدٮ۪ن یارن منٛز تیوٗتاہ نیک، مےٚ چھُ تٔمِس کوٚرمُت معاف۔ مےٚ دوٚپمَس، یارا معاف واف مہٕ وَن، نۄم گٔے 10 دینار، یِم رَٹ۔ أمۍ رٔٹۍ 10 دینار، بہٕ چھُس ہُمن سۭتۍ کلام کران، بہٕ چھُس ہُمن سۭتۍ کتھا کتھا کران۔ مےٚ دوٚپ، تٔمۍ ونے یو اسہِ مۄیہِ گرِ۔ یِم چھِ کتھ کتھ کران، دوٚپُن، اے عوف بن مالک، ژٕ کُن دِژٕس نہٕ نظرٕے۔ اکھتُے ٲسٕے اَسہِ اوترٕ سۄ بیٛارِ نا، سۄ تہِ مۄیہِ۔ کیٛاہ چھِس دپان؟ سۄ تہِ مۄیہِ۔ دپان، مےٚ آیہِ زٕ واقعہ۔ دپان، ترٛیٚیِم کتہِ ونہٕ بہٕ یِمن؟ مےٚ ووٚن یِمن، مےٚ ؤنۍتو سا میٲنۍ کورِ بچہِ کتہِ؟ یِمو دوٚپ، سۄ چھِ نیٚبرٕ کنہِ گِنٛدان۔ مےٚ ووٚنمکھ، یوٗرۍ أنۍہوٗن۔ ییٚلہِ کوٗر اننہٕ آیہِ، دپان، مےٚ لوگ أمِس نبضس اتھٕ، مےٚ وُچھ أمِس سخت بُخار۔ مےٚ ووٚن یِمن، 6 دۄہن کٔرۍزیو ییٚمِس خدمت۔ 6 دۄہ گٔے ادا تہٕ مےٚ وٲژ خبر تٔمِس کورِ چھُ گوٚمُت انتقال۔ لہذا اولیاء کرامن ہٕنٛز ذواتِ مقدسہ چھِ پروردگارن عظمت وٲلۍ، شانہٕ وٲلۍ، تھزرٕ وٲلۍ بنٲومٕتۍ۔ ٲخری اکھ کتھ بوٗزِو، نقطہٕ نمبر اول، ولی چھِ خاصانِ خدا، خدا چھِنہٕ۔ ؤنِو بڑِ بڑِ سٲری، خدا چھِنہٕ۔ دوٚیِم، اولیاء کرام چھِ وسیلہٕ بنان، ذریعہٕ بنان۔ عطا کرن وول چھُ صرف ذاتِ پاکِ حضرتِ۔ ترٛیٚیِم، اولیاء کرامن ہُنٛد احترام چھُ دینِ اسلام کٮ۪ن احکاماتن اندر، اور اولیاء ہٕنٛز توہین چھِ صریح گمراہی۔ یُس یِمن متعلق بد زبٲنی کرِ، سُہ چھُ گمراہ، گمراہ تہٕ گمراہ۔ تہٕ لہذا ییٚلہِ تہِ کٲنٛسہِ ولی سٕنٛدِس بارگاہ منٛز گژھو، ادب و احترام سان یی زٲنِتھ، یِم چھِ صالحین، تہٕ یِہنٛدِ برکتہٕ سانٮ۪ن حالاتن پٮ۪ٹھ تہِ کرِ رحم ذاتِ پاکِ حضرتِ اللہ، یتھ جماعتس تہِ بٔنِن رحم۔